اے میری زہرا جبیں، تم کو معلوم نہیں، تو ابھی تک ہے حسیں اور میں جوان، تم پہ قربان۔ زہرا جبیں کوٚر فون، زہرا جبیں، ماہ جبیں۔ ہیلو۔ ہیلو۔ کیا لگے، ٹھیک ہے؟ اوا ٹھیک، ژٕ چھُکھو ٹھیک لگیا؟ اوا شُکُر خۄدایَس کُن۔ اصل پٲٹھۍ چھُکھو تہٕ؟ ژےٚ مےٚ راتھ تہِ ووٚنُے، دوٚپمَے یِم گرِکۍ سوزتکھ۔ نہ، اتہِ کیٛاہ دانہِ چھُکھا رٹُن، توٚمُل چھُکھا رٹُن، اور کیٛاہ کرنہِ یِن؟ نو پتہٕ یوٚتام مےٚ رِشتہٕ کرن بیٚیِس سۭتۍ، نو مےٚ ڈاکٹر چھُ یِوان رِشتہٕ۔ او، اگر اس چوکھٹ پہ قدم مہراز آ گئے تو اس کے گردن کاٹیں گے۔ اوا، ژٕ روزِ پتہٕ گردن کاٹیں۔ کاجل، ان ہاتھوں کے ہتھیار چھوڑے، چلانے نہیں بھولے۔ نو موگ دِ کرٛٮ۪کہٕ، ییٖتِس کالس مےٚ پتہٕ زٕ شُرۍ آسن، پتہٕ دپکھ چوکھٹ پہ تہٕ چوکھٹ پہ بھارت آئے۔ اگر ژٕ سوزن مول تہٕ سوزُن، نتہٕ چھِ مےٚ گرِکۍ دپان أسۍ کرو یہِ ڈاکٹرس سۭتۍ۔ کٔمۍ سۭتۍ ڈاکٹر؟ ژےٚ کُس دی ڈاکٹر؟ نو ییٚتہِ چھُ نو یہِ، سُہ چھُ نو ڈاکٹر۔ تٔمِس حظ چھِ وننٕے یوت ڈاکٹر، سُہ ناو چھُے نہٕ اصلی پٲٹھۍ ڈاکٹر۔ تٔمِس چھِ ونان ڈاکٹر، تٔمۍ سٕے سۭتۍ چھِ ونان کرہوے تیٚلہِ۔ تیٚلہِ ونیکھ مےٚ تہِ، ژےٚ کوٚرہے میٖمس سۭتۍ۔ سۄ چھِ میٖم ہِش۔ چلو کر۔ دوٚپمے، وَلہٕ بہٕ ہا کَرٕ ٹٲٹھِس سۭتۍ کَتھ، اگر تۄہہِ مونوٕ چھُ، مےٚ چھِنہ گژھان شرم، ژےٚ چھے پَیی ٹوٹھ چھُ کٔمیٖن۔ اَتھ منٛز کیٛاہ شرم چھُ؟ ترٛاو شرم پَتھر تہٕ گژھ ٹوٹھَس بَن۔ سُہ ہا چھُ اَپٲرۍ دِلی سُہ ٹھیٖک، مگر سُہ چھُ موٗڈی، چھُنہ سُہ موٗڈی۔ اَدٕ تُل، تھاو تیٚلہِ شرمٕے، بہٕ کَرَے بیٚیِس سۭتۍ تیٚلہِ۔ ہَتہٕ نہ، نہ، یہِ کیٛاہ بہٕ ہا درٛاس، بہٕ ہا وَنہٕ ٹوٹھَس۔ پیوٚو مےٚ تَبہِ مۄہریُک۔ ہے، فان گوٚو یَتھ مِشیٖن۔ راتھ نِیہِ رشیٖد مےٚ وعدٕ، أنۍ مےٚ چھا خراب کٔرِتھ۔ دِ، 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 دِ۔ نہ جناب، گژھِ سٹارٹ، تو ژٕ کٔرۍ زِ کٲم۔ یہِ نیٖتن میکنِکس نِش۔ آ، بہٕ نِمَن ٹوٹھ، بہٕ۔ یِم ہاکہٕ مۄنٛجو آسہٕ مےٚ ژَٹنہِ ییٚمہِ سۭتۍ۔ اَتر، نہ، یِمَے اَتھ سۭتۍ وٕچھ کانٛہہ باورٕ کوٚرنکھ۔ نہ، مےٚ دوٚپ کَتھ لاگَکھ اَتھٕ کٹرٕ سۭتۍ دِمَکھ کُنی کُنی گٔکھٕڑ۔ وۄنۍ بے عقل گٔے نا یِہوٚے۔ فانو گوٚم تھوٚکُس۔ ٹوٹھ۔ وَنہٕ۔ مےٚ حظ ژےٚ سۭتۍ کَرٕ کَتھ، مےٚ ژٔجے کھُنۍ نیٖرِتھ۔ مےٚ حظ نہ، یہِ کیٛاہ گوٚو ٹوٹھ؟ کَتھ؟ ٹوٹھ۔ نو، مےٚ کَتہِ ووٚن کَتھ کَرٕنۍ؟ کَر لَگیو کَتھ کَر۔ نہ، تھوڑا سا پٔرسنل۔ کیٛاہ پٔرسنل کَتھ؟ نو وَن تہِ۔ تھوڑا خانٛدرٕچ، خانٛدرٕچ۔ یو، مےٚ کٔرِو خانٛدر۔ کاس چمبر۔ تیٚلہِ کٔمۍ سو؟ کٲنٛسہِ چھُ ژےٚ؟ نو، اَتھ کَرُن چھُے نا وۄنۍ یارٕ، بوٚڑ ییٚلہِ گژھِ، کَرہوے خانٛدر۔ بہٕ کیٛاہ، بہٕ لۄکُٹ چھُسا؟ مےٚ دٲر چانہِ کھۄتہٕ زیادٕ۔ آز گوٚو سُے بوٚڑ، ییٚمِس نِش روزگار آسہِ، ییٚمِس نِش نوکری آسہِ، ییٚمِس کینٛہہ کار آسہِ۔ روزدار چھُس۔ روزدار ناو لگیو، روزگار مطلب نوکری گژھِ آسٕنۍ، تیٚلی دِیی نا کانٛہہ زنان۔ اورٕ کُس دِیی ژےٚ؟ چٲنِس اَتھ بٕتھِس کُس دِیی اورٕ زنان؟ مےٚ حظ چھُ وٕچھِتھ۔ کَتہِ وٕچھے وٕچھِتھ؟ اکبر گنہٕ پورِ کِس۔ وٕچھ، وَنچَن تہِ وَنچَن۔ نہ، تہِ وَنچَن۔ اکبر، یہِ اکبر۔ نو، مانہِ نا۔ مطلب، تِمن ؤنِتھ، تِم چھِ پرٛاران چٲنسٕے یِنس۔ یو میٲنۍ دَپان، ٹوٹھ کر وِراج مایہِ۔ یو میٲنۍ سٕے چھِ پرٛاران۔ اَدٕ مےٚ کیٛاہ چھُ؟ نو، بہٕ گژھٕ۔ ییٚلہِ مانن تہٕ بسم اللہ کٔرِتھ ترٛاوو پیالس۔ سۄ دَپان، ہے، تِم چھِ گرِ شریٖف تہِ۔ قہر، قہر۔ تیٚلہِ گژھٕ وا؟ اَوا۔ اَدٕ بسم اللہ کٔرِتھ۔ تیٖتِس کالس یہِ مِشیٖن تہٕ وۄتھ ژٕے پھیٖرِتھ۔ نیر ژٕ، بہٕ گژھے توٗرۍ، بہٕ یِمے تورے پھیٖرِتھ۔ اوہ، کمرس روٗدُم نہٕ رفتارٕے، مےٚ دوٚپ حالہ کرو واش پیوٗنٛتاہ اکھ تہٕ موٗجوٗب۔ اوہ۔ ٹوٹھ، کیٛاہ ووٚنُے؟ کٕم وو؟ گنہٕ پورِ کیٛاہ؟ ژٕ گوٚو۔ نو، بہٕ کتہِ گوس نہٕ وۄنۍ؟ یوٚتانۍ تٔمِس بیٚیِس سۭتۍ کران ٹوٹھا۔ نو، نار کیٛازِ چھُے کھسان؟ گژھ ہا، تُلہٕ یہِ کیٛاہ درٛاو سو، مہربٲنی کر، بہٕ درٛاو۔ یہِ کیٛاہ درٛاو؟ ژٕ آوُکھ۔ پتھر تہِ درٛاو چھُکھ دِوان بیٚہنہٕ۔ ہے، یہِ وۄنۍ بِہتھٕے اوسمُت نہ، یوٚتانۍ تٔمِس بیٛاکھ، بیٚیہِ حظ چھُ تٔمِس ڈاکٹر پتہٕ۔ آہا۔ اما یِمے چھِ محمد اکبرٕنۍ، اکبرنٮ۪ن چھِ حویلی خطرناک بنٲیِتھ۔ گۄڈٕ وٕچھ بہٕ پیالہٕ چھا ییٚتھۍ منٛز، کیٛازِ اوس تیٚلہِ پیالہٕ کھوٚنٛڈ ووٚنٛڈ دَپان وۄنۍ ترٛووُکھ کھٔنٛڈِس پیالَس پانہٕ پھکھ۔ أتی أتی روز تو، زٕے کتھٕ بوز تو، سر ہو وندے سردارو۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ اَصٕل شُکُر پٲٹھۍ چھِو حظ؟ الحمدللہ، تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ شُکُر۔ اَصٕل پٲٹھۍ چھِو حظ؟ شُکُر، شُکُر۔ گرٕ بار چھا سٲری؟ یہِ چھِ حظ بھابھی ٹھیٖک؟ سٲری ٹھیٖک، تُہۍ چھِو حظ تورٕ سٲری شُکُر، ٹھیٖک؟ شُکُر خۄدایَس۔ خٲرٕے اوسا یور کَتہِ؟ اہن حظ، خٲرٕے اوس۔ تُہۍ چھِو نا یہِ بٔچی؟ اہن حظ، اَوا۔ مےٚ بوٗز تُہۍ چھِو تٔمِس رِشتہٕ کَرُن تہٕ تَوَے آیَس۔ اچھا ٹھیٖک، اَوا کَرُن حظ چھُس، رِشتہٕ چھُس کَرُن۔ مےٚ چھُ گرِ لٔڑکہٕ حظ۔ اَوا۔ مومِن ہیوٗ لٔڑکہٕ، صالح لٔڑکہٕ، نیک لٔڑکہٕ۔ ٹھیٖک۔ بہٕ اوسُس دَپان تٔمِس گنٛڈو تُہٕنٛزِ أمِس کورِ بٔچی سۭتۍ رِشتہٕ۔ کَران کیٛاہ چھُ؟ نہ حظ، وُنہِ چھُنہٕ کِہیٖنۍ کَران۔ تیٚلہِ کَر؟ تہٕ سونٛچان چھُس، بٔرمٕتۍ چھِ مےٚ پونٛسہٕ نوکری خٲطرٕ تہِ۔ اچھا۔ وۄنۍ اگر نہٕ نوکری بَنٮ۪س تہٕ کار دِمَس ضروٗری ترٛٲوِتھ۔ اچھا، ٹھیٖک۔ اہن حظ، بیٚیہِ حظ زٔمیٖن زِراعت حظ، ژےٚ پَے چھے نہ حظ، ژےٚ مےٚ زانٮ۪کھ۔ نہ حظ، اَوا حظ۔ اَدٕ کَرو وۄنۍ، تیٚلہِ چھُنہ کورِ تہِ چھُنہ مَشوَرٕ۔ اہن حظ، کورِ تہِ چھُ مَشوَرٕ۔ مےٚ کَتہِ دوٚپ؟ یہِ کیٛاہ چھُ؟ نہ حظ، یہِ چھُ یہِ پیالہٕ اوٚنمُت مےٚ اورَے۔ مےٚ دوٚپ، کَتھ زَن جمے ییٚتھی، ییٚتھی ترٛاوو پیالَس۔ ہے، ژےٚ کیٛاہ سا گوٚوُے؟ کٔرِو تُہۍ بٔچی آلو تہٕ۔ اِقرا جان، اے اِقرا جان، ؤلِو یوٗرۍ تَر تہٕ، یوٗرۍ تَر تہٕ۔ السلام علیکم۔ وعلیکم السلام۔ انکل ٹھیٖک؟ بچی، تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ کیٛاہ چھُ أمِس ناو؟ اقرا جان۔ اقرا جان، تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ اَہَن حظ، شُکُر۔ اقرا الحسن۔ اقرا الحسن، ٹھیٖک، ٹھیٖک۔ یہِ حظ اوس یہِ رِشتُک حظ وَنیٛاو مےٚ أمِس تُہٕنٛدِس فادرَس۔ نہ حظ۔ ہے، منٛدچھان ہسا، منٛدچھان۔ نہ حظ۔ ہے، نہ، یہِ ہسا یہِ نہ حظ، منٛد۔ ہے، منٛد۔ نہ حظ، منٛد۔ ہے، منٛدچھان۔ نہ حظ، یہِ چھُ گُرِ۔ نہ، نہ، پتھر یہِ چھُ گُرِ ہیوٗ کھسان، گُرِ ہیوٗ کھسان۔ اقرا جان۔ کینٛہہ نہ حظ لگہِ، وَلہٕ کر۔ مےٚ چھُ لٔڑکہٕ اشفاق، ژٕ آسن ژٕ زانان۔ اَہَن حظ، بہٕ زانان۔ زٲنِو نا؟ اشفاق ویلڈنگ۔ نہ حظ۔ یہِ چھُ واتان نہ حظ۔ نہ حظ۔ ویلڈنگ کٲم چھُ سُہ کران، جان وَنے نہٕ مےٚ ژےٚ کینٛہہ۔ تی حظ سوٗنٛچ سُہ اشفاق صٲب، ژےٚ چھُیا تٔمِس سۭتۍ رِشتہٕ منظوٗر؟ پاپن کیٛاہ ووٚنوٕ؟ پاپن دوٚپ، دوٚپُن، کینٛہہ چھُنہٕ پرواے، کورِ پرٛژھو، یہِ کورِ وَنہِ، تی کرو۔ ژےٚ کیٛاہ، چون غرضا کیٛاہ چھُ؟ غرض چھُ میون، بہٕ ژَلہٕ ہا تٔمِس سۭتۍ۔ وۄنۍ ییٚلہِ تۄہہِ کوٚرمُت چھُو، بہٕ چھُس تٔمِس سۭتۍ رٲضی۔ پاپہٕ، تٔمِس سۭتۍ چھُ مےٚ، ایٚکچُؤلی اوس مےٚ تٔمِس سۭتۍ چلان۔ ٹھیٖک۔ سُہ چھُ واریاہ اَصٕل لٔڑکہٕ۔ ٹھیٖک۔ نہ حظ، مےٚ چھُ گۄڈَے ووٚنُے، سُہ چھُ اَصٕل لٔڑکہٕ، تُلِو تُہۍ۔ کینٛہہ نہ سا چھُ، نیر۔ اَپور ؤلِو، أسۍ کَرو وۄنۍ پانہٕ ؤنۍ کَتھ۔ نیر، نیر۔ نیر۔ پیالَس مہ ترٛٲیِو۔ یہِ چھُنہ پیالہٕ چھُ اوٚنمُت۔ پیالہٕ چھُ مےٚ اوٚنمُت اورَے سۭتۍ۔ نہ حظ، تۄہہِ ووٚن نہ مےٚ اشفاق صٲبَن تَتی، دوٚپُن نہ پیالہٕ نہِ سۭتۍ۔ مےٚ چھُ اوٚنمُت وۄنۍ سۭتۍ۔ اَدٕ تیٚلہِ، تیٚلہِ۔ نیٖرِو تُہۍ۔ نہ حظ، مُبارک چھُ۔ مُبارک۔ تُہۍ وٕچھِو نا منٛدچھان کۭژاہ۔ نہ حظ، منٛدچھانٕے چھِ۔ وۄنۍ قدٕر کٔرۍزٮ۪س، ہہ؟ قدٕر کَرَس بہٕ، کیٛازِ کَرَس نہٕ؟ مےٚ چھِ یہِ پَنٕنۍ بٔچی، تہٕ ترٛٲیِو تیٚلہِ یَتھ پیالَس۔ ترٛاوہوس سا؟ اَہَن حظ، ترٛٲیہوس۔ بسم اللہ کٔرِتھ ترٛٲیہوس۔ رِشتَے گوٚو۔ 10 رۄپیَن اوس، مگر رۄپَے چھَنہٕ کینٛہہ، وۄنۍ ترٛٲیزٮ۪س رۄپَے پانَے، ٹھیٖک چھا؟ وَلہٕ حظ، کینٛہہ نہ حظ چھُنہٕ پَرواے نہ حظ، اَسہِ کُس چھُ اورٕ وٕچھان تہٕ۔ اَوا۔ کینٛہہ چھُنہٕ پَرواے، تیٚلہِ چھُ اَسہِ رِشتہٕ منظوٗر۔ رِشتہٕ چھُ منظوٗر۔ اَتھ گٔے دَپٕنۍ مٲنٛزِ راتھ کَرٕنۍ، جلدی جلدی مۄکلاوٕنۍ۔ اَوا، لوٚگُے۔ ٹھیٖک چھُ، بہٕ نیرا؟ نیٖرِو رۄبَس حوالہٕ۔ اِجازت۔ چلو، وۄنۍ ٲسۍ نالہٕ مُت چھُ وۄنۍ ضروٗری۔ بِہِو تیٚلہِ رۄبَس حوالہٕ۔ نیٖرِو، نیٖرِو رۄبَس حوالہٕ۔ تُلِو، بِہِو رۄبَس حوالہٕ۔ اوہ، بہٕ چھُس دَپان، یہِ پیالَس کُن گژھِ نہٕ ہمسایَن نظر پیٚنۍ۔ اگر یَتھ پیالَس کُن ہمسایَن نظر پیٚیہِ، یِمَن تَرِ دوٗری فِکرِ، یِمو کوٚر رِشتہٕ، تٲویٖز لاگن کرٕنۍ، اس لیے چھُ تھاوُن یہِ کھٔٹِتھ۔ میانہِ خۄدایا، گٔژھتن یہِ رِشتہٕ، کیٛاہ گژھی کم؟ ژٕ وٕچھ سۄ رٕژ کوٗر، سۄ نیک کوٗر اَسہِ سٲنِس یَتھ گرس، میانہِ خۄدایا۔ اشفاق صٲب، ٹھیٖک پٲٹھۍ چھُکھ؟ لٔگِو رٹہٕ، مُبارک ہو چھی، مُبارک۔ کتھو؟ کڑ ییٚمہِ منٛز یِم 11 رۄپیہِ نٮ۪بر۔ مُبارک ہو چھی، رِشتہٕ گوٚوُے۔ بہٕ اَنَے گۄڈٕ گولڈن پوٗرۍ۔ ہتا بہٕ اَنہٕ گۄڈٕ۔ بہٕ آسہٕ بیکلٲزی کران۔ کیٛاہ حظ چھِ؟ اَوَے اوسُے وَنان، مہ گژھ یِمن ویلڈنگ والٮ۪ن ساتنہِ۔ تَتہِ تہِ ہاوُن تٔمۍ، دوٚپُن، اشفاق ویلڈنگ۔ نہ، یہِ چھِ کار بیکلا قہر۔ کار وار چھُنہٕ کینٛہہ، بہٕ چھُس دَپان مُبارک چھُے۔ مگر اَکھ چیٖز وَنَے نا، یہِ رِشتہٕ چھُ پٔزۍ پٲٹھۍ لَگان ضروٗرت۔ مےٚ ٲسۍ نہٕ شامَن سُمب پونٛسَے۔ میلے نہٕ پونٛسہٕ وۄنۍ۔ وۄنۍ ہیٚکہِ 11 رۄپیہِ گولڈن پوٗرۍ آیہِ۔ چلو، یِم آسہٕ کران، مےٚ کٔر وۄنۍ کٲم۔ توتہِ ترٛاوَن بہٕ زنان تہٕ ہیہَر باب آز وُٹھَس تَل۔ گۄڈٕ بوزکھا وۄنۍ یورُک کِنہٕ اورکُے؟ وَن، وَن۔ مےٚ ووٚن تِمن، مےٚ دوٚپُس، اَتھ کٔرِو دَپٕنۍ مٲنٛزِ راتھ کُنی، صُبحن چھُے گژھُن تور رِشتہٕ کوٗر، مطلب، اَننہِ۔ اَہَن، صُبحن۔ پگہٕے۔ مےٚ دوٚپ، خانٛدر وانٛدر کرو نہٕ کینٛہہ۔ مےٚ دوٚپُس، پگاہ۔ پگاہ۔ کل۔ ٹُمارو۔ اَوا۔ ٹُمارو۔ اَوا۔ مےٚ دوٚپ تِمن، مےٚ دوٚپُکھ، پگاہ دِمو نہٕ أسۍ سال وال، دِمو نہٕ کینٛہہ۔ کیٛازِ؟ یِم ماسہٕ پۄپھٕ ہمسایہِ چھِ کھٮ۪تھ چٮ۪تھ دَپان۔ نہ، یِم کِہیٖنۍ چھَنہٕ، اَوا، اَوا۔ نہ، أسۍ ہے کران لۄکٹُے۔ مےٚ دوٚپ تِمن، مےٚ دوٚپُس، خبرٕے گژھِ نہٕ، اِنسانَس گژھِ نہٕ لَگٕنۍ خبرٕے۔ تِتھ کٔنۍ گژھِ کَرُن خانٛدر، پگاہ اگر بیٛاکھ تہِ کَرو۔ پرٛٲنۍ چھِنہٕ کٲنٛسہِ پَیی۔ نو، بیٚیہِ اگر ہمساے بوزن، تِمے تَتہِ مُنافقت کرن چون۔ کرن نو؟ نہ، مےٚ کیٛاہ، مےٚ چھا کوتٲہی کینٛہہ؟ تٲویٖز کرن۔ ییٚلہِ وۄنۍ یورٕ گژھکھ، سِمپل پٲٹھۍ گٔژھۍ پھٮ۪رن لٲگِتھ، أنۍ زن کورِ ہن گرٕ پنُن۔ گژھ رۄبس حوالہٕ۔ کیٛاہ بہٕ یِمہٕ قمیٖض یزار لٲگِتھ کِنہٕ پھٮ۪رن لٲگِتھ؟ نو، پھٮ۪رن لٲگِتھ گژھ، پھٮ۪رن لٲگِتھ۔ کیٛازِ؟ کانٛہہ گژھی نہٕ وٕچھُن، گژھ خۄدایس حوالہٕ۔ خط وط مہ سنبھالناو۔ ناو، ژٕ ہاو چھُکھ ٹھیٖک تَتہِ۔ نہ، ڈوڈ، مےٚ چھا گژھُن ژوٗرِ کِنہٕ مےٚ گژھُن خانٛدر کرنہِ؟ ژٕ کیٛازِ چھُکھ مےٚ دَپان؟ آلریڈی اوسُے ژےٚ، تٔمِس سۭتۍ اوسُکھ آلریڈی کَتھ کران۔ نہ، تَمیُک مطلب کیٛاہ گوٚو؟ وۄنۍ روٗدُس بہٕ مٔنٛزۍ، بہٕ روٗدُس یِہوٚے مٔنٛزِم یورا ہیوٗ۔ تُلہٕ۔ گژھ نیر، نیر، مےٚ کٔرۍ زِ دۄیہِ خٲر، نیر۔ پانَس ترٛاو آرام حال۔ موے وات لگے، موے وات لگے۔ کینٛہہ نہ چھُ پرواے، تو مولا، مےٚ پھیر تٔمۍ چون۔ ہے لگے، کینٛہہ نہ چھُ پرواے۔ تو پانے ٲسۍ مےٚ بتہٕ رنان تہٕ کھٮ۪وان۔ ہے، وۄنۍ کیٛاہ کرٕ؟ پانے چھُم رنُن لگے، اُداس چھَم ژٕ، وۄنۍ کیٛاہ کرٕ؟ السلام علیکم۔ السلام علیکم۔ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھی چھِو حظ؟ اَہَن حظ، شُکُر۔ وَتہِ ما حظ آو تکلیٖف، ما حظ آو وَتہِ نہ حظ، کَتھ؟ بہٕ پیدل آس، بہٕ آس یَپٲرۍ ڈٔلۍ۔ ٹھیٖک۔ تو اشفاقہ، یہِ کیٛاہ چھُکھ گوٚمُت پوس لٲگِتھ؟ نہ، ییٚتہِ کیٛاہ زَنٕے اوس ہوٚتہِ خانٛدر، مگر خانٛدرٕے اوس نہ، زَنٕے اوس ہوٚتہِ ٹوٹھَن دوٚپ، دوٚپُن گژھ یِتھَے کٔنۍ۔ نہ، یوٗت سِمپل نہ اوس نہٕ۔ دوٚپُن نہ حظ، پَتہٕ چھِ لَگان أچھ، تۄہہِ چھو پَیی گام چھُ خام۔ اَوا، اَوا۔ محلہٕ چھُ اَسہِ لۄکُٹ، تَتہِ چھِ مگر تٲویٖز زیادٕ چَلان۔ تَوَے حظ دوٚپ ٹوٹھَن، دوٚپُن کیٛاہ چھِ وَنان، یِتھَے کٔنۍ گژھ۔ پٲسِس منٛز دوٚپُن، یہِ خانٛدر کٔرِتھ۔ ٹھیٖک۔ تو بہٕ دِمو تیٚلہِ پھٮ۪رنَس منٛزٕے۔ نہ، ژٕ یِتھَے کٔنۍ۔ یہِ کیٛاہ چھُنہ، یَتھ چھُنہ یہِ زیوٗٹھ۔ توتہِ لَگہِ تَپٲرۍ تَتھ پَٹرِ وَٹرِ صفٲیی۔ ٹوٹھ، ژٕ کیٛاہ چھُکھ مےٚ نال موٚت کران، ٹوٹھ؟ یہِ گوٚو غلط، یہِ چھُ بیٚیہِ سُنٛد امانت وۄنۍ۔ ہَتَے، ژٕ چھےٚ اَسان کِنہٕ؟ اَسان چھَکھا کِنہٕ وَدان؟ آ کیوں اور۔ ٹوٹھ نیران۔ آ، ٹوٹھ تہِ تُلہون سۭتی، ؤتھِو ٹوٹھ۔ نہ، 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 ٹوٹھ نہ۔ ؤتھِو۔ ہاں؟ نہ، نہ، ٹوٹھ تھاو نہٕ ییٚتی۔ نہ، تیٚلہِ کَتھ ووٚتھ؟ وۄتھ تہٕ نیرٕ بہٕ۔ مےٚ رنٛگہِ مٲے مٲنٛزِ سۭتی نم، یہِ نو مٔشراوِ ہم۔ میانہِ پاک پروردگارا، بہٕ گوٚژھ ہے آزاد اَمہِ بلایہِ نِش۔ مےٚ وٕچھن یِم پانے کیٛاہ بلاے ٲس۔ میانہِ خۄدا، وۄنۍ چھُ پانے رَنُن تہٕ کھٮ۪مہٕ ہَس کُنی زٔنۍ۔ میانہِ خۄدایا، آزاد گوس۔ میانہِ خۄدایا، شُکُر رۄبَس کُن، شُکُر رۄبَس کُن۔ جیت ہماری انشاءاللہ، جیت۔ مگر زَنہٕ الیکشن زیٖنِتھ ہَس۔ وۄنۍ گٔکھا ژٕ، باسے بہٕ ما چھُس وعدٕ پتہٕ ٹار کران۔ ہم وعدہ کریں گے، پرفیکٹ وعدہ کریں گے۔ اَدٕ شُکُر خۄدایَس کُن گوٚو یہِ خانٛدرٕ ہن تہِ ووٚتھ نکھٕ۔ کَمَس پٮ۪ٹھ زیادَس پٮ۪ٹھ تہٕ ووٚتھ نکھٕ۔ نیٚچوٗ تہِ آسہِ پَکان اورٕ۔ شُکُر خۄدایَس کُن۔ مُبارک، مُبارک، مُبارک۔ گوٚبرِ، وۄنۍ چھَکھ ہا بہٕ مِٹھٲے، مگر أسۍ چھِنہٕ مِٹھٲے چھَکان، کیٛازِ؟ اَسہِ چھُنہٕ عادت، اَسہِ دِژ سۄ غریٖبَن۔ مگر اَکھ کَتھ وَنَے، جانہٕ مرگ کٔرِنَکھ۔ کیٛاہ حظ چھِ؟ نو، ٹوٗپۍ ٲسٕتھ ژےٚ میٛانہِ کَلٕچ نِمٕژ۔ آ، تَتہِ ییٚلہِ نہٕ کِہیٖنۍ آو اَتھِ، مےٚ دوٚپ گۄڈٕنِکی دۄہ وٕچھن، یہِ وٕچھو۔ تُل وۄنۍ، تُل وۄنۍ، وۄنۍ مۄکلایَکھ، پَتہٕ تھٲیزِ یہِ ٹوٗپۍ اَپارِ۔ ہتا پیوٚو یہِ توٚتُر ؤسِتھ، یہِ کیٛاہ چھُکھ کران؟ مٲنۍ ما کر۔ ہتا ژٕ کیٛاہ گوٚے؟ ژےٚ پرٛٮ۪تھ کُنہِ جایہِ چھُکھ واتان پَنُن یہِ توٚتُر ہٮ۪تھ۔ ہتا ژےٚ کیٛاہ گوٚے؟ مٲنۍ ما کر، یہِ چھِ مےٚ خانٛدارِنۍ۔ نو، وۄنۍ مےٚ کوٗر چھِ، مےٚ کیٛاہ؟ اَدٕ، نہ، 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 پَکھ نو، بہٕ أمِس پَکھ پَکھ کُن پَہَم۔ نو، گوٚبرے، یہِ چھے ژےٚ پننِس مٲلِس پٮ۪ٹھ نیک۔ نہ، پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ۔ ییٚمِس اگر ہوا تہِ چھُنہ لگان اُکُن، مےٚ چھُ تَتھ پٮ۪ٹھ۔ اگر مےٚ سُہ پنٕنۍ جانت گارِ زِندٕ آسہِ ہا۔ آسہِ، رَٹ کر مےٚ مُجہِ۔ رَٹ کر۔ اگر مےٚ سُہ پنٕنۍ جانت گارِ زِندٕ آسہِ ہا۔ مےٚ ما پیٚیہِ ہا یِم دۄہ۔ مےٚ ما پیٚیہِ ہا یہِ دۄہ وٕچھُن۔ ٹوٹھ بہٕ ما وٕچھِ ہا؟ بہٕ وٕچھِ ہا سا۔ وٕچھ میون، وٕچھ میون، وَلہٕ پَتہٕ وٕچھکھ أمۍ سُنٛد، وٕچھ میون۔ نہ، اَکہِ لَٹہِ وٕچھس۔ تَلے گوٚبریا۔ اوہ، اوہ، اوہ۔ اوٗرۍ اَژُس، اوٗرۍ اَژ کاستمبر پیٚیی۔ وۄتھ لَگے۔ نہ، نیٖرِو وۄنۍ گٔژھِو، ژٕ ہا چھُکھ گۄڈٕنِکہِ بیوٚن ترٛاوُن، ژٕ نا چھُکھ زَنانہِ لایق۔ اَدٕ کیٛاہ گوٚو ٹوٹھ؟ ژٕ نے چھُکھٕے۔ پَکھ ژٕ، پَکھ ژٕ، پَکھ۔ ژٕ چھُکھٕے نہٕ زَنانہِ لایق۔ تھاوَن بہٕ پنٛنِس دَمَس تَل، پنٛنِس دَم۔ أمِس کیٛاہ باسہِ، مےٚ باسان پیٚیہِ ڈیٚلۍ۔ ٹَپھ تُلان، ٹَپھ تُلان، ٹَپھ تُلان۔ تَر گوٚبُر اَپار، تَر گوٚبُر اَپار۔ دوٚپمی؟ آ۔ ژےٚ ما چھُے باسان أمِس لاگہٕ بہٕ لولہٕ مت لایہِ ییٚتہِ؟ نہ، لولہٕ مت لایہِ کیٛاہ لاگٮ۪س؟ میون حصہٕ، میٲنۍ پراپرٹی۔ اگر بہٕ یژھٕ، بہٕ ژھٕنَتھ وۄنۍ یہِ جلاے وطن کٔرِتھ۔ تی کیٛاہ؟ أمِس چھُنہٕ ترٛاوُن ڈیٚچر۔ مۄہنی سٕنٛدۍ پٲٹھۍ کھڑا بیٚہُن۔ بہٕ تہِ بیٚہمہٕ نہٕ مۄہنی سٕنٛدۍ پٲٹھۍ کھڑا أمِس۔ نہ، ژٕ بیٚہہ زنان مۄہنی سٕنٛدۍ پٲٹھۍ۔ بہٕ تہِ آسہٕ نہٕ روب داب کران۔ ہتا، ژٕ کوٚت کرہَس؟ دَپن یارٕ اورَے دَپن۔ نہ، ہیہَر بابَس وۄتھِ ہا واپس، ژٕ چھُکھ نہٕ پننُے۔ کوٚت وَتہِ منٛز بہٕ واپس وۄتھٕ؟ کوٚت دِمہٕ مےٚ؟ میٲنۍ کُکی پیٚیہِ پتھر۔ رَٹھ ٹوٗپۍ تھَے اَکھ، مےٚ دِ ہۄکھ ٹوٗپۍ واپس لَگہِ۔ کیٛاہ دِمَس واپس وۄتھٕ؟ یہِ چھُ مےٚ عزت سرُک تاج۔ چھا نظر؟ ژٕ دَپ نظرِ۔ نو، وَلہٕ وٕچھو وۄنۍ۔ نَتہٕ اوسُے ژےٚ ماجہِ ژونمُت، ژےٚ اوسُے تٔمۍ کٲنٛف ژونمُت۔ تَلہ مےٚ۔ یہِ حظ چھُ پرٛٮ۪تھ کانٛہہ وَنان۔ یہِ چھُ گوٚبرا پرٛٮ۪تھ کانٛہہ وَنان۔ مرد کے درد، ژٕ وٕچھ وۄنۍ کمانڈ۔ اہن بھائی، وٕچھِ، سُہ وٕچھ بہٕ وۄنۍ دوٚیمِس پارٹس منٛز کۄس کمانڈ آسہِ۔ ادا ژےٚ ما چھُکھ بیقل؟ لُکھ ییٚتہِ چلہِ نہٕ سٲنِس گرس منٛز زنان راج، ییٚتہِ گوٚو خاندار راج۔ بہٕ چھُس دَپان، بہٕ تہِ چھُس ییٚتی، ژٕ تہِ چھُکھ ییٚتی، یِم لُکھ تہِ چھِ ییٚتی، وٕچھن وٲلۍ تہِ ییٚتی، یِمے وَنی ژےٚ پَتہٕ خاندر کَرُن کوٗت مُشکِل۔ ادا کر ژھۄپہٕ، کر ژھۄپہٕ۔ یہِ ٲسۍ کٕم کٕم ہری سنگھ وَنان، کٕم نہ، کٕم۔ بہٕ کیٛاہ، ژٕ چھُسو؟ بہٕ چھُسا چٲنۍ پٲٹھۍ؟ نو، وَلہٕ وٕچھو نا۔ دٮ۪دٕ؟ بہٕ نہ حظ چھُس دٮ۪دٕ پٮ۪دٕ تو۔ تھاو نظر۔ اَتہِ ٲسۍ پَتہٕ لَگیو پرٛٮ۪تھ کانٛہہ وَنان دٮ۪دٕ۔ زَنانَن برونٛٹھ کَنہِ ناو چھُنہٕ چَلان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، امید چھِ ویڈیو آسہِ تۄہہِ پسند آمُت۔ پسند یِنس سۭتۍ سۭتۍ چھےٚ تۄہہِ پَے، أسۍ چھِ ٹاپ فینن ہٕنٛدۍ ناو وَنان لاسٹس۔ تہٕ گۄڈٕنِکِس نمبرس پٮ۪ٹھ چھِ ٹاپ فینن منٛز آز سُمی جان، یِمو چھُنہٕ پنُن ایڈریس مینشن کوٚرمُت کینٛہہ، تہٕ یِم چھِ گۄڈٕنِکِس نمبرس پٮ۪ٹھ۔ دوٚیمِس نمبرس پٮ۪ٹھ کیٛاہ سا چھِ خوشبو رسول فرام گاندربل۔ تہٕ ترٛیٚیمِس نمبرس پٮ۪ٹھ چھُ ہمایون فرام کُنزر بانڈی پورہ۔ آ، کُنزر بارہمولہ۔ نہ، بانڈی پورہ۔ کُنزر ٹنٛگمرگ۔ کُنزر ٹنٛگمرگ۔ ٹنٛگمرگ۔ أمۍ سُنٛد ناو ہیوٚت اَسہِ ترٛیٚیہِ لَٹہِ وَنُن، مگر ترٛیٚیہِ لَٹہِ اوس اَسہِ یِوان اینڈِنٛگ منٛز أمۍ پَتہٕ اَسُن۔ کیٛازِ؟ اَتھ اوس لاسٹَس گژھان ٹنٛگمرگ بارہمولہ، تہٕ اس لیے آز ہیوٚک اَسہِ ؤنِتھ۔ ہمایون صٲب، تُہۍ تہِ لاو، سارنٕے لاو سانہِ طرفہٕ۔ باقٕے دِیِو نٔیِس ویٖڈیوَس تام اِجازت۔ اللہ حافظ۔